یہ حظ زیارت شریف حضرت سید صالح خان صاحب رحمت اللہ علیہ یہند اصل نام مبارک صالح خان صاحب یم آمت پخلی پہ حس تو یہ یمو قیام کورمت خان صاحب مز بڑ خوبی یت کن حضرت علی ثانی حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ تہد اس احسان پہ کہ مجھ اسلام بانی تصور کرنا اگر تمہیں برہ بلبل شاہ صاحب آمت مگر اسلام بانی ماننا حضرت علی شاہ حمدان صاحب اتھے کن علاقہ حس بوڑ فخر تو بوڑ احسان یت بار بار اللہ تعالیٰ قرآن من ونان لقد من اللہ علی المؤمنین کہ اللہ تعالیٰ ہن مومنن مسلمان پہ منت تم سوز وقت وقت پیغمبر تو آخری پیغمبر سوزن حضرت جناب محمد الرسول اللہ صلی اللہ علیہ وسلم تمہیں پہ رود یہ سلسلہ یہ روز قیامت تان نبوت گئی بند مگر رسالت قیامت تان چالو تھی ولایت چالو تو تھی ولایت کس سلسلس من ولی ولی مادر زاد حضرت سید صالح خان صاحب رحمت اللہ علیہ ہمو تمہ سات بر صغیرس من جائے حس یت پخلی ونان ہمو تک پہ اونمت ٹھوٹ ون بہ تمو تشریف اونمت یور کت قیام کورمت یت علاقہ اس توتان نام کہیں حس کھا ناؤ اس ہسٹری من کتابن من کھا یت پیو یہندس یوت ان سی پیو یت ناو علاقہ خان صاحب یل یت بیٹھ یت پیو ناو تہ علاقہ خان صاحب تو یم آمت تت وقت من اس وقت اس حضرت محبوب العالمو پتہ اس حضرت بابا دابو جی خاکی تمن پتہ اس حضرت بابا نصیب الدین غازی ہند وقت تقریباً اوسمت یہ دہم صدی حس دہمہ صدی ہجری من تشریف اونمت ہمو یور تو یتو قیام کورمت گڈنت یت وڈر مز ات ونان سلام کنی تت پہ ہمو وولمت تشریف یتس گار حس گار شریف رودمت تات من پارنو ٲسمٕتۍ ییٚتہِ کُمار صٲب تِم چھِ آمٕتۍ تَمہِ ساتہٕ تاریٖخ چھِ وَنان تِمو چھُ سۄ گوپھ بَنٲومٕژ تَتھ منٛز چھِ یِم روٗدۍمٕتۍ پَتہٕ چھِ یِم رفتہٕ رفتہٕ درٛامٕتۍ تہٕ کوٚرمُت یَتھ علاقَس منٛز فیض یاب تبلیغ کوٚرمُت درسُ قرآن درسُ حدیٖث دیُتمُت سرینگرٕ پٮ۪ٹھ ٲسمٕتۍ عالِم وَنان یِمو منٛز بوٚڑ عالِم چھُ آخُن مُلا طیِن صٲب طیب صٲب یا بابا نصیٖب الدیٖن غازی تاریٖخَس منٛز چھُ باضٲبطہٕ چھُ آخُن مُلا طیب صٲب یور آمٕتۍ تِم چھِ تھٔدۍ عاشقہِ رسوٗل ٲسمٕتۍ تِم چھِ یور آمٕتۍ حظ ییٚمہِ ساتہٕ دہ شیٚتھ تہٕ سَدہَس یا دہ شیٚتھ تہٕ کُنوُہَس ہِجرِیَس اَندَر اِنتِقالہِ پُرملال کوٚر زی کاد کِس رٮ۪تَس منٛز حضرت سید صالح خان صٲبو سُہ پٮ۪نٛڈٕ اوس یِہوے ییٚتٮ۪س یِم وٕنکیٚس مدفن چھُ یِہُنٛد ییٚتٮ۪تھ ییٚلہِ یِمو اِنتِقال کوٚر تَمہِ پٮ۪ٹھٕ أزیُک تام چھُ مُسلسل یِہنٛدِس یادگارَس منٛز یہِ عُرسہِ شریٖف مَناوان أسۍ اَکوُہ زٕتووُہ تہٕ ترٛووُہ ییٚتہِ چھِ اَکھ عظیٖم دَمبٲلۍ سَپدان تَتھ دَمبالہِ چھُ پَنٕنۍ پَتہٕ کَنۍ اَکھ تٲریٖخی تہٕ رٮ۪وایتی اَکھ سِلسِلہٕ تہٕ یُس باضٲبطہٕ چھُ تَمہِ دۄہ پٮ۪ٹھٕ أزیُک تام چَلان ییٚتہِ چھِ یِہِنٛدۍ کینٛہہ تبرُکات چشمے زَمزَم چھُ یِہُنٛد تبرُکو منٛزٕ تَتھ چھِ پَنٕنۍ ہِسٹرٛی پَنٕنۍ یِہُنٛد چھُ ییٚتہِ پادشاہ ناو تَتھ چھِ پَنٕنۍ ہِسٹرٛی تَتنَس چھِ بادشاہ سٕنٛز کوٗر ییٚمِس زَبردست مرض اوس تَتنَس غۄسل کٔرِتھ چھِ سُہ تٔمِس تَمہِ مرضہٕ نِش آزاد گٔمٕژ تہٕ تَوَے چھُ اَتھ آمُت تھاونہٕ تَتھ پادشاہ ناو یۄس ییٚتہِ دَمبٲلۍ چھِ سَپدان علاقہٕ بیٖروٕ پٮ۪ٹھ یِوان بیٚیہِ یِوان ییٚمہِ اَلہٕ بیٖروے ترٛیٚیہِ گام پٮ۪ٹھ چاڈوٗرا پٮ۪ٹھٕ اورٕ یِوان تہٕ یہِ چھُ اَکھ رٮ۪وایتی سِلسِلہٕ ییٚتہِ چہِ تقریٖباً مٲنِو تُہۍ أزیُک تام تقریٖباً نَمَن ساڑَن ژۄن سا ہَتَن ؤرِیَن پانٛژَن ہَتَن ؤرِیَن مُسلسل روٗدمُت ییٚتہِ یہِ چالوٗ تہٕ یہِ چھُ آسان نۄمنٕے دۄہَن حظ بیادِ حضرت سید صالح خان صاحب یِہِنٛدۍ چھِ اَسہِ ییٚتہِ تبرُکات اَکھ چھُ یِہُنٛد جسدِ پاک تہِ ییٚتہِ یِہُنٛد تۄربت تہِ چھُ ییٚتہِ اَمہِ مٔزیٖد چھِ یِمَن باضٲبطہٕ قرآنہٕ حدیٖثہٕ سۭتۍ چھُ ثٲبِت یہِ کہِ یِمَن تبرُکاتَن نٮ۪سبت آسہِ انبیاہَن شُہداہَن یا صالحیٖنَن سۭتۍ تِمَن تبرُکاتَن ہَسا چھِ پَنٕنۍ اَکھ حیثیت اَکھ اِمتِیٲزی شان تہٕ اِمتِیٲزی برکت تہٕ تَمُن پَتہٕ ہیوٚن اَکھ وٮ۪قار یِہِنٛدٮ۪ن تبرُکاتَن یُن یِم ییٚتہِ تبرُکات چھِ سُہ چھُ اَکھ جامع مُبارک سید صالح خان صٲب بیٚیہِ چھُ یِہُنٛد سُہ تسبیح شریٖف یُس یِم تَمہِ ساتہٕ ٲسمٕتۍ چھِ ذِکرِ نفی اِسبات یَتھ پٮ۪ٹھ چھِ یِم ٲسمٕتۍ کَران تَتھ چھُ اَکھ پَسہِ منظر بیٚیہِ چھُ یِہُنٛد نالٲنہِ چوٗبی یُس تَمہِ ساتہٕ لاگان یِم چھِ محفوٗظ تَمہِ دۄہ پٮ۪ٹھٕ أزیُک تام حظ ییٚتہِ باضٲبطہٕ یِمَن ہِنٛز چھِ یِوان نِشاندِہی کَرنہٕ تہٕ اِنشاء اللہ آیَن تہِ یِہِنٛز نِشاندِہی کَرنہٕ جزاک اللہ